پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ أزیُک دۄہ چھُ خاص نہ صرف کٲشرین یا پاکستانس بلکہ بھارتس باپت تہِ، اما پوٚز کیازِ یہِ خاص دۄہ چھُ بھارتس تہِ اکھ شیٚش دِوان ییٚمِچ أسۍ برونٛہہ کُن وضاحت کرو۔ سُہ زن گوٚو ؤری وادو پٮ۪ٹھ ہرگاہ ہر ساتہٕ پاکستان مظلوم کٲشرین ڈکھ تہٕ مدد کران آو، مگر أزکِس دۄہس چھُ خاص اہمیت یہِ کہِ یہِ دۄہ چھُ پاکستان کہِ طرفہٕ عالمی سترس پٮ۪ٹھ کٲشرین سۭتۍ اظہاری یکجہتی باپتھ خاص آمُت کرنہٕ۔ آز چھُ پاکستان کہِ طرفہٕ پرٛٮ۪تھ کانٛہہ سیٲسی جماعت ٲسِن، مذہبی جمٲژ ٲسِن، فوج بیترِ، پرٛٮ۪تھ کانٛہہ ادارٕ، جلسہٕ جلوٗس، سیمینار تہٕ خصوصی تقریباتن ہُنٛد سنٛز کٔرِتھ کٲشرین پرٛٮ۪تھ سترس پٮ۪ٹھ ڈکھ تہٕ مدد جٲری تھاونُک اظہار کران، تاکہِ گٔژھ بھارتٕکۍ طرفہٕ معصوٗم کٲشرین پٮ۪ٹھ سپدن والٮ۪ن دۄکھن دوا کرنُک سپدِ عالمی سترس پٮ۪ٹھ احساس۔ پاکستانُک کٲشرین سۭتۍ اظہار یکجہتی چھُ گٔژھ بھارتس باپتھ تہِ اکھ کنوام۔ سُہ گوٚو یہِ کہِ کٲشرین ہُنٛد حق گژھِ واگُزار سپدُن، نہ ہیٚکن توٚتامتھ پاک بھارت تعلقات بہتر سپدِتھ تہٕ نہ ہیٚکہِ یتھ خطس منٛز امن قٲیم سپدِتھ۔ ویسے تہِ چھُ کٲشرین تہٕ پاکستانُک مذہب ٲسِن، تہذیب، شناخت ٲسِن، ثقافت ٲسِن، کُنُے رِشتہٕ، ییٚلہِ زن گٔژھ بھارتس کٲشرین سۭتۍ اکھ رس تہِ رلان چھنہٕ، بلکہِ چھُ بھارت سامراج زور زبردستی جبرن بھارتی ٹاٹس کٔشیٖر ہِنٛدِ قٲلیٖنُک پیوند یژھان کرُن۔ اوے چھُ دۄہ کھۄتہٕ دۄہ جبر تشدد چن پالسین منٛز تیزی تہِ یِوان اننہٕ۔ بھارتٕچ احمقانہٕ کوٗشِش چھِ یہِ کہِ کٲشُر کرِ سرنڈر، مگر کٲشرو یِتھ کٔنۍ جدوجہد تہٕ قۄربٲنی ہٕنٛز عظیٖم تٲریخ رقم کٔر، دُنیا چھُ یہِ مانان کہِ بھارت ہیوٚک نہٕ کٲشرین پوٗشِتھ۔ پاکستانُک ونُن چھُ کہِ تس تہِ ہیٚکہِ نہٕ دُنیاہُک کانٛہہ طاقت کٲشرین ڈکھ تہٕ مدد کرنٕچ پتھ رٔٹِتھ۔ پاکستان کہِ طرفہٕ یکجہتی کشمیر بناوُن چھُ دُنیاہس یہِ احساس دِنٕچ اکھ کوٗشِش کہِ کٲشرین سۭتۍ گژھِ انصاف سپدُن۔ دوٚیمہِ طرفہٕ یُس کٲشُر عوام پنٕنٮ۪ن شہیٖدن پٲکِستٲنۍ جنڈس منٛز ؤلِتھ سُپُرد خاک کران چھُ، ویسے تہِ چھُ عملن اتھ سۭتۍ یکجہتی ہُنٛد اظہار کرنُک یہِ بہترین طریقہٕ۔ کٲشرین سۭتۍ پاکستان کہِ طرفہٕ اتھ یکجہتی منٛز چھِ خاص طور بھارتس باپتھ یہِ شیٚش یا کنوام کہِ تس چھُنہٕ کٲشرین سۭتۍ انصاف کرنہٕ ورٲے ذلت تہٕ بدحٲلی نِش بچنٕچ بیٚیہِ کانٛہہ وتھ۔